مجھے سے بچو سبجیکٹ میتھس ڈیٹ اٹھوہ مئی زٕ ساس وُہ تو کلاس سیونتھ تو ٹاپک سون ریشنل نمبرس اس کر ایگزرسائز 9.1 وی پو اس ایگزرسائز 9.2 تو اس یہ ایگزرسائز 9.2 اتھ گھن نمبر اس یہ ون کوشچن نمبر ون ونان فائنڈ دا سم سم کیا گو ایڈیشن دپان کہ وی کیا آسان ات مزہ آسان زر ریشنل نمبر تتھ ایڈیشن اہس فائنڈ کرن تی کرو اس وچھو بچو گڈک پارٹ ونان 5/4 پلس بریکٹ سٹارٹ مائنس 11/4 ات کیا کر اہس یہ سم اہس ایڈیشن وچھن ات کہ ایڈیشن کیا نیر ان دونوں نمبر ریشنل نمبرس یم سات اہس ایڈ کرو اہس کیا مل یم سات اہس ان سم کرو اہس کیا مل وچھو سا بچو آنسر کیا مل ایڈیشن کر سولوشن یہ گڈ کرو اہس بریکٹ ختم اتن یہ 5/4 پلس مائنس کیا گو مائنس 11/4 ٹھیک چھا بچو وچھو سا بچو یتن تہ کیا آو یتن تہ 5/4 پلس مائنس گو مائنس 11/4 وی اہس کیا کرن ہیر کن چھ ڈینامنیٹر 5 بون کن چھ نیومریٹر 4 یتن کیا چھ یتن تہ ڈینامنیٹر نیومریٹر کیا چھ 11 ڈینامنیٹر کیا چھ 4 یتن کیا چھ نیومریٹر چھ 5 ڈینامنیٹر چھ 4 وی کڑو اہس ایل سی ایم وچھو سا بچو ایل سی ایم کتھ کن چھ کڑان ایل سی ایم آف 4 اتھ چھ 4 چھنا 4 یم سات اہس 4 کو ایل سی ایم کڑو اتھ کیا یی 4 ونزا 4 یہ گژھ 1 ستی یہ کیا گو 4 × 1 × 1 تتھ کیا آو برابر 4 ٹھیک چھا بچو تو ایل سی ایم کیا آو اہس 4 کرتو ملٹیپلائی 4 ونزا کیا گو اہس وچھن یہ بنم سائڈ نیومریٹر نہ کہ ڈینامنیٹر 4 ونزا کیا گو 4 سو 1 گژھ ہیر ملٹیپلائی 5 ملٹیپلائی بائی 1 مائنس 4 ونزا 4 سو 1 کت گژھ ملٹیپلائی ہیر کن 11 × 1 شباش بچو ات کیا نیر وچھو سا 5 ونزا کیا گو 5 مائنس 11 ونزا کیا گو 11 ڈیوائڈ بائی کیا چھ بچو 4 وچھو سا بچو وی چھ 5 مائنس 11 یتن تھوئی تو تھی پلس یہ پلس پلس مائنس کیا گو مائنس یہ کیا چھ 5 مائنس 11 یتن وچھو یہ کیا چھ پلس پلس مائنس کیا گو مائنس یم سات کہان والو 5 تت کیا آو 6 لیکن بڑے سیت کیا چھ سائن مائنس اس لیے کیا یی مائنس یہ کیا آو مائنس 6/ تو اتنا مائنس 6/4 ٹھیک چھا بچو ات ہیکو اس بیہ تہ کسر چٹ 2 × 2 = 4 2 × 3 = 6 ات کیا آو 3/2 لیکن کیا مائنس تو بچو اس گڈ کچھن چھ اتھک یمن دونوے ریشنل نمبر 5/4 پلس مائنس 11/4 ات کیا درو سم مائنس 3/2 ات کیا کوڑ اس ایل سی ایم کوڑ اس تو پتہ کور اہس سیودی ایڈیشن تو سبٹریکشن بیس ژٹ کسر ات درو گڈ کس درو مائنس 3/2 وچھو سا بچو وی چھ دویم پارٹ دویم پارٹ چھ ونان بچو 5/3 پلس 3/5 دپان چھ ات کریو سا سم وچھو سا بچو یہ چھ سمپل چھنا سمپل بچو وچھو سا گڈ تھی کڑو اس کیا یہ چھ پی بائی کیو فارم یہ چھ ریشنل نمبر یہ چھ ریشنل نمبر گڈ تھی کڑو اس ایل سی ایم ایل سی ایم آف کتھک 3 تو 5 ٹھیک چھا بچو وچھو سا گڈت کرو 3 ست 3 ونزا کیا گو 3 5 روز اتھے کن پت کرو 5 ست 1 آو اتھے کن 5 ونزا 5 ٹھیک چھا بچو ایل سی ایم اس من یم سات اس کن اس کران چھ ایل سی ایم اچ لاسٹس بوچن 1 1 گشن وای گشی 3 ملٹیپلائی بائی 5 ملٹیپلائی بائی 1 ملٹیپلائی بائی 1 3 ملٹیپلائی بائی 5 ملٹیپلائی بائی 1 ملٹیپلائی بائی 1 اچ کیا 15 تو سون ایل سی ایم کیا ای 15 شباش بچو وان چھو تہ پتہ ہی کیا کرن 3 ونزا کیا گو 3 3 × 2 = 6 3 × 3 = 9 3 × 4 = 12 3 × 5 = 15 سو 5 گژھ ہیر نیومریٹر سۭتۍ ملٹیپلائی 5 ملٹیپلائی بائی 5 پلس وی وچھو اتھے کن 5 × 1 = 5 5 × 2 = 10 5 × 3 = 15 سو 3 گژھ ہیر ملٹیپلائی 3 × 3 شباش بچو ون تو وی پانے 5 × 5 = کیا گو 5 × 5 = 25 پلس 3 × 3 = کیا گو 9 ڈیوائڈ بائی 15 شباش بچو ون تو پانے پنچ تو 9 کتیا گئے 25 26 27 28 29 30 31 32 33 34 یہ گو 34 ڈیوائڈ بائی 15
یہِ کیٛاہ درٛاو اَسہِ دوٚیمُک دوٚیِم پاٹُک آنسَر کیٛاہ درٛاو 34/15 اَسہِ کیٛاہ اوس کَڑُن اَسہِ چھِ سَم کَڑُن گۄڈٕ 9.1 ایٚگزَرسایز تَتھ منٛز کٔر اَسہِ مُختلِف وۄنۍ چھِ وَنان 9.2 ایٚگزَرسایزَس منٛز گۄڈٕ کۄسچَن تۄہہِ کٔڑِو سۄ سَم دۄن ریشنَل نمبرَن ہُنٛد کوٚڑ سَم وۄنۍ کوٚڑ اَسہِ بیٚکِس ریشنَل نمبر صرف چھِ مین پاٹ تۄہہِ یاد تھاوُن ایل سی ایم کِتھ کٔنۍ چھِ کَڑُن گۄڈٕکِس منٛز مےٚ ہومو بۄنمُکے بۄن کَنہِ اوس سیم 4 تہٕ 4 اَتہِ کیٛاہ درٛاو ایل سی ایم 4ے وۄنۍ اوس ییٚتٮ۪ن مُختلِف ییٚتٮ۪ن اوس 3 تہٕ 5 گۄڈٕنٮ۪تھ کوٚر اَسہِ 3 سۭتۍ 3 ونزا 3 اَسہِ چھُ 1 گژھِ یُن بۄن کَنہِ 3 ونزا 3 5 آو یِتھَے کَنی پَتہٕ کوٚر 5 ونزا 5 اَتہِ کیٛاہ درٛاو ایل سی ایم 15 تہٕ درٛاو آنسَر وٕچھِو سا بَچو وۄنۍ چھِ ترٛیٚیِم پاٹ چھِ وَنان بَچو -9/10 +22/15 ٹھیٖک چھا بَچو وٕچھِو سا بَچو وۄنۍ چھِ اَسہِ کَڑُن کیٛاہ وۄنۍ چھِ اَسہِ ایل سی ایم کَڑُن کَتھُک 10 تہٕ 15 وٕچھِو سا بہٕ ہاوو تۄہہِ ییٚتِنَس پَتہٕ کَرو بیٚیہِ 10 تہٕ 15 ایل سی ایم ٹھیٖک چھا بَچو أتِنَس تھٲیِو تُہۍ نظر وٕچھِو سا بَچو گۄڈٕتھٕے کیٛاہ گژھِ گۄڈٕنٮ۪تھ نِمو نہٕ اَسہِ 2 سۭتۍ 2 5 ژےٚ کیٛاہ گوٚو 10 15 گژھِ یِنۍ یہِ روزِ یِتھَے کٔنۍ ٹھیٖک چھا بَچو پَتہٕ نیٖتون 5 سۭتۍ 5 وَنسا کیٛاہ گوٚو 5 5 3 ژےٚ کیٛاہ گوٚو 15 پَتہٕ کیٛاہ بَچاو ییٚتٮ۪ن ییٚتٮ۪ن چھِ 1 تہٕ 3 3 وَنسا کیٛاہ گوٚو 3 آوا یہِ کیٛاہ آو 5 × 2 کیٛاہ گوٚو 5 × 2 × 3 یِہوٚے آوا 5 2 ژا گوٚو 10 10 3 ژےٚ کیٛاہ گوٚو 30 تہٕ ایل سی ایم کیٛاہ درٛاو اَسہِ ییٚتٮ۪ن یَتھ کۄسچنَس کیٛاہ درٛاو ایل سی ایم 30 وٕچھِو سا بَچو ترٛیٚیِم پاٹ یُس اوس یہِ اوس -9/10 +22/15 ٹھیٖک چھا بَچو ایل سی ایم کیٛاہ درٛاو اَتھ ایل سی ایم درٛاو اَتھ 30 یُس اَسہِ پٔتۍ کِنۍ ہومو مےٚ تۄہہِ ٹھیٖک چھا بَچو وۄنۍ چھِ آسان 10 3 ژا گوٚو 30 سُہ گژھِ ہیٚرِ مَلٹِپٕلاے -9 × 3 پٕلَس ؤنۍتو بَچو 15 ونزا 15 15 2 ژا گوٚو 30 سُہ 2 گژھِ ہیٚرِ مَلٹِپٕلاے 22 × 2 شاباش بَچو وٕچھِو سا 9 3 ژا کیٛاہ گوٚو 27 سُہ گوٚو یہِ -27 +22 × 2 کیٛاہ یی 44 / کیٛاہ یی اَسہِ بَچو 30 شاباش بَچو وٕچھِو سا ییٚتٮ۪ن چھِ ماینَس ییٚتٮ۪ن چھِ پٕلَس پٕلَس ماینَس کیٛاہ گوٚو -44/7 کیٛاہ کَرو 44/7 تۄہہِ کوٗتاہ یی 17 / کیٛاہ چھُس 30 لیکِن ییٚتٮ۪ن کیٛاہ چھُ بوٚڑ کُس چھُ بوٚڑ چھُ 44 بٔڑِس سۭتۍ کُس ساین چھُ پٕلَس تہٕ اِسلیے کیٛاہ یی ییٚتٮ۪ن پٕلسٕے تہٕ یِمَن دۄنوَیَن ہُنٛد سَم کیٛاہ مِلیو اَسہِ 17/30 وٕچھِو سا بَچو وۄنۍ چھُ ژوٗرِم پاٹ شاباش بَچو مےٚ چھِ پوٗرٕ اُمید تۄہہِ آسوٕ سَمٕجھ یِوان -3/-11 +5/9 وٕچھِو سا بَچو اَسہِ چھِ اَتھ منٛز تہِ چھِ اَسہِ کیٛاہ کَرُن سَم کَرُن چھُنہ سَم کَرُن وٕچھِو سا وۄنۍ کَڑو اَسہِ ایل سی ایم کَتھ ایل سی ایم کَڑو 11 تہٕ 9 یہِ چھِ آسان 11 گژھِ 11 ونزا 11 اَتہِ آو 9 ٹھیٖک چھا 1 روزِ یِتھَے کٔنۍ پَتہٕ گژھِ 9 سۭتۍ 1 9 ونزا 9 یہِ کیٛاہ آو 11 × 9 × 1 × 1 یہِ کیٛاہ درٛاو 99 شاباش بَچو ایل سی ایم کیٛاہ درٛاو ایل سی ایم درٛاو 99 شاباش ؤنِو سا بَچو 11 ونزا 11 11 9 ژا کیٛاہ چھِ آسان شاباش بَچو 11 9 ژا کیٛاہ گوٚو 11 9 ژا گوٚو 99 شاباش لیکِن وٕچھِو سا بَچو ییٚتٮ۪ن کیٛاہ چھِ ییٚتٮ۪ن چھِ یہِ ییٚتٮ۪ن چھِ پٕلَس بۄن کَنۍ چھِنا بۄن کَنۍ پٕلَس ہُتٮ۪ن چھِ ماینَس یہِ ماینَس تہٕ یہِ ماینَس نِمتو اَسہِ ژٔٹھٕے اَتہِ کیٛاہ آو اَسہِ یہِ ماینَس ماینَس ژھیوٚن اَتہِ کیٛاہ روٗد 3/11 +5/9 اَسہِ کوٚڑ ییٚتہِ 99 وٕچھِو سا بَچو وۄنۍ چھِ 11 سۭتۍ 11 کیٛاہ یی 99 11 9 ژا کیٛاہ گوٚو 99 سُہ 9 گژھِ ہیٚرِ مَلٹِپٕلاے 3 × 9 +9 99 کیٛاہ گژھِ مَلٹِپٕلاے 9 11 ژا سُہ گژھِ ہیٚرِ 5 × 11 شاباش بَچو سُہ کیٛاہ گوٚو 9 3 ژا کیٛاہ گوٚو 27 +5/11 ژا کیٛاہ گوٚو 55 / کیٛاہ چھُس 99 وٕچھِو سا بَچو 5 ونزا تہٕ 17 کۭتیٛاہ گٔے تِم گٔے 5 ونزا تہٕ 17 ییٚتٮ۪ن کٔرۍتو ایڈ شاباش 7 8 9 10 10 12 اَکھ آو حٲصِل 5 تہہ گژھِ 7 8 سُہ گوٚو 2/99 درٛاو اَسہِ کیٛاہ اَتھ آنسَر ییٚتٮ۪ن کیٛاہ کوٚر اَسہِ ہیٚرِ کَنہِ تہِ چھِ ماینَس ییٚتٮ۪ن تہِ چھِ ماینَس اِسلیے ژٔٹ اَسہِ یہِ ختم تَوَے درٛاو اَسہِ کیٛاہ 3/11 +5/9 ایل سی ایم درٛایو 99 وٕچھِو سا بَچو پوٗنٛژِم کۄسچَن
پوٗنٛژِم کوسچن چھِ وَنان دَپان چھِ ماینَس 8 باے 19 پٕلَس ماینَس 2 باے 57 ٹھیٖک چھا بَچو وٕچھِو سا بَچو اَسہِ کیٛاہ چھُ کَرُن اَسہِ چھُ کَرُن یہِ اَتھ منٛز تہِ چھُو تۄہہِ ایل سی ایم کَڑُن کیٛاہ چھُ کَرُن اَتھ منٛز چھُو تۄہہِ ایل سی ایم کَڑُن پَتہٕ کیٛاہ چھُ کَرُن پَتہٕ چھُو مَلٹِپٕلاے کَرُن یِتھ کٔنۍ اَسہِ باقٕے کوسچن کٔرۍ یہِ بَچو کٔرِو تُہۍ یہِ پوٗنٛژِم کوسچن چھُو تۄہہِ پانَس اٮ۪ساینمٮ۪نٛٹ یہِ کٔرِو تُہۍ گَرِ ٹرٛاے اگر تَگیو نہٕ کیٚنٛہہ تۄہہِ چھُو آن لاین کٕلاسَن منٛز تہِ چھِ اَسہِ یِوان آن لاین کٕلاسَن تھرٛوٗ تہِ چھُسو بہٕ تۄہہِ پَرناوان یا تۄہہِ کٔرِو میٛٲنِس نمبرَس پٮ۪ٹھ وَٹٕس ایپ تہٕ بہٕ سَمجھاوو تۄہہِ اِنشاء اللہ یہِ کوسچن تہِ فِفتھ تہِ اگر کٲنٛسہِ بَچَس تَگہِ نہٕ کَرُن کیٚنٛہہ لیکِن تۄہہِ کٔرِو یہِ پوٗنٛژِم کوسچن ٹرٛاے ٹھیٖک چھا بَچو شیٚیِم تہِ چھِ یِتھَے کٔنۍ آسان بِلکُل آسان شیٚیِم کوسچن یُس شیٚیِم پاٹ چھِ ماینَس 2 باے 3 پٕلَس 0 یہِ چھُو تۄہہِ أتِنَس راوَتھ آنسَر یہِ تہِ ہیٚکِو تُہۍ پانَے کٔرِتھ بَچو یہِ تہِ تہِ چھُو کیٛاہ تۄہہِ اٮ۪ساینمٮ۪نٛٹ ٹھیٖک چھا بَچو وٕچھِو سا بَچو وۄنۍ چھِ لاسٹ کوسچن یُس چھِ 5, 6, 7 سٔتِم کوسچن یہِ چھِ وَنان ماینَس 2 1 باے 3 پٕلَس 4 3 باے 5 ٹھیٖک چھا بَچو وٕچھِو سا بَچو ساروی کھۄتہٕ گۄڈٕنٮ۪تھ یُس یہِ ریشو فارمَس منٛز چھِ آسان یہِ کِتھ کٔنۍ چھُ سالوٗ کَرُن وٕچھِو سا یورٕ کُن تھٲیِو نظر وٕچھِو سا بہٕ ہاوو تۄہہِ وٕچھِو سا گۄڈٕتھٕے چھِ 2 1/3 چھا یہِ چھِ گژھان مَلٹِپٕلاے وٕچھ سو 3 × 2 پٕلَس 1 بۄن کَنۍ چھِ روزان یہِ 3 ٹھیٖک چھا یہِ چھِ 2 یہِ چھِ 1 یہِ چھِ 3 چھِنا سَپوز کٔرۍتو یہِ چھِ سایڈَس یہِ چھِ منٛزباگَن بِہِتھ 2 ہیٚرِکٮ۪ن کیٛاہ چھِ نیوٗمریٹَر بۄن کَنۍ چھِ ڈِنامنیٹَر یُس یہِ ڈِنامنیٹَر چھِ 3 3 حظ گژھِ مَلٹِپٕلاے یُس منٛزباگَن چھِ بِہِتھ گوٚوا نیوٗمریٹَر گژھٮ۪س اٮ۪ڈ بۄن کَنۍ روزِ یِہوٚے 3 کیٛاہ آو شَباش بَچو 3 2 کیٛاہ گوٚو 6 پٕلَس 1 ڈِوایڈ باے 3 سُہ کَتھ برابر درٛاو 7/3 ٹھیٖک چھا بَچو بیٚیہِ چھِ ماینَس سۭتۍ سُہ روزٮ۪س أتِنَس یہِ کیٛاہ درٛاو ماینَس 7/3 سالوٗ کٔرِتھ پٕلَس وٕچھِو سا بَچو بیٛاکھ چھِ 4 3/5 ٹھیٖک چھا ؤنۍتو کیٛاہ گژھِ یہِ گژھِ 5 × 4 + 3/5 5 4 کیٛاہ گوٚو 20 + 3/5 یہِ کیٛاہ آو 23/5 ٹھیٖک چھا بَچو یہِ درٛاو 23/5 وۄنۍ ؤنۍتو تۄہہِ پانَے وۄنۍ چھِ اَسہِ ایل سی ایم دَپان چھِ ایل سی ایم کٔڑِو وٕچھِو سا بَچو ییٚتٮ۪ن ایل سی ایم چھُ کَڑُن کَتھُک 3 to 5 ایل سی ایم کٔڑۍتو ایل سی ایم 3 کیٛاہ گوٚو 3 5 آو یِتھَے کٔنۍ 5 سۭتۍ 1 آو یِتھَے کٔنۍ 5 × 5 3 5 کیٛاہ گوٚو 15 ایل سی ایم کیٛاہ درٛاو 15 ٹھیٖک چھا بَچو 3 5 کیٛاہ گوٚو 15 سُہ گژھِ ہیٚرِ مَلٹِپٕلاے ماینَس 7 × 5 پٕلَس 5 3 گوٚو 15 سُہ گژھِ ہیٚرِ مَلٹِپٕلاے 23/3 شَباش بَچو یہِ کیٛاہ آو ماینَس 7 × 5 کیٛاہ گوٚو ماینَس 35 پٕلَس 23/3 کٔرۍتو مَلٹِپٕلاے 3 3 گوٚو 9 3 2 کیٛاہ گوٚو 6 آو 69 ڈِوایڈ باے کیٛاہ چھُس 15 ٹھیٖک چھا بَچو وٕچھِو سا بَچو پَتہٕ کیٛاہ چھِ دَپان چھِ ماینَس 35 پٕلَس کیٛاہ 68 69 دَپان چھِ 69 منٛز والو کیٛاہ 35 تَتہِ کوٗتاہ یی 69 منٛز ییٚلہِ اَسہِ 35 والو 5 6 7 8 9 سُہ آو 4 ٹھیٖک چھا تہٕ شٮ۪ن والو 3 تہٕ 3 یہِ یی 34/15 لیکِن بٔڑِس سۭتۍ کیٛاہ ساین چھِ پٕلَس اِسلیے کیٛاہ ییٚتٮ۪ن پٕلَس تہٕ یہِ درٛاو یَتھ آنسَر تہٕ بَچو مےٚ چھِ پوٗرٕ اُمید کہِ کوسچن نمبر 1 آسیو تۄہہِ پوٗرٕ پٲٹھۍ سَمٕجھ آمُت تہٕ اِنشاء اللہ تۄہہِ نٮ۪کٕسٹ یُس أسۍ آف لاین کٕلاس دِمو یا آن لاین تَتھ منٛز کَرٕ بہٕ کوسچن نمبر 2 تۄہہِ سۭتۍ سالوٗ بیٚیہِ کَرو أسۍ ڈِسکَس تہٕ مےٚ چھِ پوٗرٕ اُمید کہِ تۄہہِ آسیو یہِ سَمٕجھ آمُت تہٕ تۄہہِ کٔرِو وۄنۍ گَرِ کوٗشِش اَتھٕکۍ 2 پاٹ پاٹ نمبر 5 تہٕ پاٹ نمبر 6 اگر تۄہہِ یہِ تَگیو نہٕ کیٚنٛہہ تۄہہِ کٔرِو مےٚ وَٹٕس ایپ یا ییٚمہِ ساتہٕ آن لاین کٕلاس آسہِ تۄہہِ ہیٚکِو یہِ ؤنِتھ تہٕ اِنشاء اللہ بہٕ سَمجھامو تۄہہِ یِم 2 پاٹ تہِ یَتھ چھُ أتِنَس آنسَر نیٖرِتھ یہِ چھُنہٕ سَمجھاونٕچ ضوٚرتھٕے یَتھ منٛز ما یِیو تۄہہِ کیٚنٛہہ مُشکِلات سُہ ؤنِو تۄہہِ مےٚ تہٕ بہٕ کَرٕ کوٗشِش سُہ سَمجھاونٕچ تہٕ باقٕے شُکریہ